سوال۔ منٛزٕے نیٚنٛدٕر۔ پتہٕ حظ کوٚرُس أمی خاندارنہِ نٮ۪بر، بِچارِ کوٚرنم تھپھ تہٕ کوٚڑنس نٮ۪بر، اَدٕ کیٛاہ۔ تَلہٕ حظ، أچھ اَکہِ کُن۔ ہَتہٕ حظ۔ أچھ حظ، أچھ۔ ہَتہٕ حظ، أچھے حظ، مےٚ کیٛاہ ٹوٗرۍ پیٛالہٕ چھا نتہٕ؟ تَلہٕ حظ یارٕ۔ یہِ کیٛاہ حظ، یِم نہ حظ چھِنہٕ یِوان پوٗرٕ کھولنَے ڈاکٹر۔ خوٗن تہِ چھُے ژےٚ کَمٕے۔ اَہَن حظ، مےٚ چھِ خاندارنہِ تہِ وَنان۔ تَلہٕ حظ، یہِ نٔر دِکھ یہِ کُن۔ ہَتہٕ حظ، یہِ حظ، ییٚتہِ نہٕ نبضَس آسہِ قبض ڈاکٹر صٲب۔ تَلہٕ حظ، ٲس کھولِو۔ آ۔ زٮ۪و کَڑ نٮ۪بر۔ آ۔ بیٚیہِ رَژھ کَڑ۔ آ۔ بیٚیہِ رَژھ۔ اَدٕ حظ، وٕچھ حظ، گُپُن میٖٹر 2 حظ ہٮ۪تھ تھاو۔ نہ حظ، مےٚ سختی چھِ پننی۔ ہے، ژٕ کیٛازِ چھُکھ تیزر کران؟ اَدٕ حظ، سختی چھَنا، یہِ کیٛاہ تیزرٕے گوٚو؟ ژٕ کر حظ پنٕنۍ کٲم ڈاکٹر صٲب، سۄ گٔے مہربٲنی چٲنۍ۔ تَلہٕ حظ۔ اَتہِ چھُنہ پٮ۪وان نظر۔